ہوکس پوکس پیش کرتا ہے۔ أسۍ ہیٚکو أسۍ سٔہلابس مُتعلِق زانان۔ سٔہلاب چھُ اکھ قۄدرٔتی واقعہ یتھ منٛز خۄشک علاقہٕ یا زٔمیٖنُک خۄشک ٹُکرٕ چھُ۔ اچانک چھُ یہِ آبس منٛز ڈوبان۔ امیُک مطلب چھُ یہِ زِ سانٮ۪ن گرن أنٛدۍ پٔکۍ تہِ چھُ پرٛٮ۪تھ جایہِ واریاہ زیادٕ آب۔ سٔہلاب چھُ واریاہ خطرناک، وسان آب چھُ اتھ سۭتۍ چیٖز پکناوان۔ یتھ کٔنۍ زن مکان، کدل، فرنیچر، کُلۍ، کھہہ، جانور تہٕ یوٚتتھ تام زِ لوٗکھ۔ کُنہِ ساتہٕ چھُ یہِ پوٗرٕ شہر یوٗتاہ خطرناک بناوان۔ آبُک قۄدرٔتی رویہ چھُ یہِ۔ یہِ چھُ زٔمیٖن کہِ اعلیٰ تریٖن سطح پٮ۪ٹھٕ بۄنمِس سطحس تام منتقل گژھان۔ امیُک مطلب چھُ یہِ زِ بۄنمِس زٔمیٖنس چھُ سٔہلابُک مُقابلہٕ کرنُک واریاہ زیادٕ امکان۔ چلو سٔہلابٕکۍ بُنیٲدی وجوہات۔ روٗد۔ ییٚلہِ تہِ سٮ۪ٹھاہ روٗد پیٚیہِ تہٕ نالین ہُنٛد سٔہلاب چھُ کم آسان۔ دٔریاوَن ہُنٛد سٔہلاب۔ ییٚلہِ ہیٚرمِس کُن معموٗل کھۄتہٕ زیادٕ آب آسہِ تہٕ یِتھے پٲٹھۍ یہِ چھُ بۄنمٮ۪ن علاقن یا سٔہلاب مٲدانن کُن وسان۔ زیادٕ آب چھُ زٔمیٖنس منٛز وسان ییٚمہِ سۭتۍ سٔہلاب چھُ یِوان۔ ڈیمن ہُنٛد بریک ڈاوُن۔ ییٚلہِ ڈیمس پتہٕ واریاہ زیادٕ آب چھُ آسان، آبُک طاقت چھُ پھٹان۔ امہِ سۭتۍ چھُ آب وسان ییٚمہِ کِس نتیجس منٛز سٔہلاب چھُ گژھان۔ تیز ہوا۔ سمندری آب ہیٚکہِ تیز ہوا تہٕ سمندری طوفانو سۭتۍ واتنٲوِتھ خۄشک ساحلی علاقن پٮ۪ٹھ ییٚمہِ کِس نتیجس منٛز سٔہلاب۔ کُنہِ کُنہِ ساتہٕ چھِ ہوا پانے روٗد پکناوان۔ ٹراپیکل سائیکلون طاہر، سمندری طوفان، سمندری طوفان 19000، چھُ اکھ اشنکٹبندی سمندری طوفان۔ ییٚلہِ درجہ حرارتس منٛز ہُرٮ۪ر چھُ گژھان، شیٖن چھُ پھۄلان ییٚمہِ کِس نتیجس منٛز خۄشک جاین پٮ۪ٹھ آبٕچ واریاہ نقل و حرکت چھِ گژھان۔ سٔہلابٕکۍ چھِ ژور اہم قٕسم۔ فلیش فلڈ، اکھ تیز سٔہلاب، اکھ آہستہ سٔہلاب، طوفانی سٔہلاب۔ 6 گھنٹن کھۄتہٕ کم وقتس منٛز یِنہٕ وٲلِس سٔہلابس چھِ اچانک سٔہلاب وننہٕ یِوان۔ تِم ہٮ۪کن تقریباً پرٛٮ۪تھ جایہِ گٔژھِتھ، مگر عموٗماً کم تھزرس پٮ۪ٹھ یِنہٕ والٮ۪ن علاقن منٛز ییٚتہِ ڈرینیج سسٹم خراب چھُ۔ زیادٕ تر چھُنہٕ کانٛہہ آگاہی تہٕ کانٛہہ تیٲری آسان، لہذا اثر ہیٚکہِ تباہ کُن ٲسِتھ۔ اکھ تیز سٔہلاب۔ تیزی سان شروع گژھن وول سٔہلاب چھُ عموٗماً أکِس یا دۄن دۄہن تام روزان تہٕ چھُ زیادٕ نۄقصان واتناوان۔ تِکیازِ لوٗکن چھُ عموٗماً پننہِ انخلا ہُنٛد منصوبہٕ بناونہٕ خٲطرٕ کم۔ اکھ آہستہ سٔہلاب۔ تِم چھِ وارٕ وارٕ بڑان تہٕ ہٮ۪کن دۄہن تہٕ ہفتن تام روٗزِتھ۔ امہِ قٕسمُک سٔہلاب چھُ لوٗکن تھدِس زٔمیٖنس پٮ۪ٹھ گژھنُک وقت دِوان۔ بنگلہ دیشس منٛز چھُ پرٛٮ۪تھ ؤریہِ بتدریج سٔہلاب واریاہ بیمارِ ہُنٛد سبب۔ یہِ چھُ أکِس طوفانس یا سمندری طوفانس دوران گژھان۔ یہِ چھُ آبٕچ اکھ مضبوٗط لہر یۄس اتھ پٮ۪ٹھ بڑان چھِ۔ یہِ چھُ ساحلس سۭتۍ روزن والٮ۪ن لوٗکن باپتھ اکھ ناقابل یقین حد تام خطرناک خطرٕ۔ یہِ اوس 2007ہس منٛز سمندری طوفان کترینا دوران نیو اورلینز، امریکہس منٛز شدید۔ سہلابک نتیجہ چھ تباہ کُن۔ اسہِ پزِ سہلابس دوران تہٕ پتہٕ کینٛہہ حفاظتی تجویزن پؠٹھ عمل کرنٕچ پوٗرٕ پٲٹھۍ کوشش۔ تِمو منٛز چھِ کینٛہہ۔ اگر تُہۍ سہلابس متعلق گۄڈے زانکٲری آسہِ تیٚلہِ روٗزِو خرٕچ۔ گیس تہٕ بجلی ہٕنٛدۍ آلات کٔرِو بنٛد۔ کوشش کٔرِو تِتھِس جایہِ پؠٹھ گژھنٕچ یۄس تھدِس زمینس پؠٹھ آسہِ۔ بجلی لٲنہٕ تہٕ بجلی ہٕنٛزن تارن نِش روٗزِو دوٗر۔ پننِس سٟتؠ تھٲوِو ہنگٲمی حالاتن منٛز رٲبطن ہُنٛد لسٹ۔ سہلاب پتہٕ عمارتن منٛز دٲخل گژھنہٕ وِزِ روٗزِو انتہٲئی ہوشیار۔ سہلابُک نۄقصان چھُ عام طور پؠٹھ طویل مدتی آسان۔ واریاہ لٹہِ ہیٚکہِ سہلاب پرٛؠتھ کانٛہہ چیز تباہ کٔرِتھ۔ اگر تُہۍ ہیٚکِو کٔرِتھ تیٚلہِ کٔرِو ہمیشہ باقین۔